کینٛہہ عزیٖز چھِ آسان اَسہِ تِم تہِ، یِم خُمسُک ناو بوٗزتھٕے پریشان گژھان چھِ۔ تِمن چھِ باسان، زَنہِ اَسہِ یہِ کینٛژھا مال پانَس نِش جمع چھُ، اَتھ چھُ اَسہِ سٲرسٕے خُمُس کَڑُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اِنسانَس نِش یُس کانٛہہ مال آسان چھُ، أمِس چھُنہٕ اَتھ پرٛٮ۪تھ کُنہِ چیٖزَس پٮ۪ٹھ خُمُس واجب گژھان کینٛہہ۔ بہتر چھُ گۄڈٕنٮ۪تھ زانُن تِم چیٖز، یِمن پٮ۪ٹھ خُمُس واجب چھُ۔ یِمو منٛز کینٛہہ چیٖز تِم چھِ، مثلاً کَنٮ۪ن ہٕنٛز کان چھےٚ، ژِنٮ۪ن ہٕنٛز کان چھےٚ، مثلاً خزانہٕ چھُ، مثلاً دٔریاوَس منٛز وۄٹھ لگاونہٕ پتہٕ تورٕ جواہرات میلان چھِ، یا غنائمِ جنگی چھِ۔ یِم چھِ تِم چیٖز یِم نہٕ اَسہِ نِش موٗجوٗد آسان کِہیٖنۍ تہِ نہٕ۔ حتماً چھُ یہِ چیٖز کہِ یِمو منٛز آسہِ نہٕ اَسہِ نِش وٕنکیٚنَس موٗجوٗد کٕہٕنۍ تہِ نہٕ۔ وۄنۍ یُس مُہِم تریٖن جاے چھِ، ییٚتنَس أکِس اِنسانَس پٮ۪ٹھ خُمُس واجب گژھان چھِ، سُہ گوٚو سالانہ بچت۔ یعنی یہِ کینٛژھا أمِس پننہِ کمایہِ منٛز ؤریہِ پتہٕ بچہِ، اَتھ پٮ۪ٹھ چھُ أمِس خُمُس واجب گژھان، مگر بشرط و شروٗطہ۔ یعنی اِنسان أکِس ؤریَس کھیٚیہِ، چیٚیہِ، پلو پوشاک، یہِ کینٛژھا أمِس أکِس ؤریَس ضروٗرت لگان چھُ، تِم استعمال کرنہٕ پتہٕ، تِم تُلنہٕ پتہٕ، اَمہِ پتہٕ اگر أمِس کانٛہہ چیٖز اَتھس منٛز بچہِ، کانٛہہ پونٛسہٕ اَتھس منٛز بچہِ، تَتھ پٮ۪ٹھ چھُ أمِس خُمُس واجب گژھان۔ ہو، وۄنۍ اگر کٲنٛسہِ ؤری کِس اینڈس تامَتھ یہِ کینٛژھا پونٛسہٕ أمِس نِش پانَس نِش باقٕے اوس، سُہ سورُے ژھُن أمۍ خرٕچ کٔرِتھ، سُہ سورُے لوٚگ أمِس خرچَس، ؤری کِس خرچَس منٛز آو سُہ سورُے کینٛہہ استفادٕ، تیٚلہِ چھُنہٕ أمِس پٮ۪ٹھ خُمُس واجب کِہیٖنۍ تہِ۔